بسم الله الرحمن الرحيم تمام ہندوستان پیٹھ یمتی حجاج کرام سفر محمود اس پر روان سبدان چھ تہنز راہنمائی اور تہندی امداد خطر چھ پرت ریاست طرف خادم الحجاج ما منتخب کرنا خادم الحجاجن ہند مالی اخراجات چھ نصف حج کمیٹی آف انڈیا برداشت کران اور نصف چھ کران ریاستی حج کمیٹی یہنز کام چھ انتہائی اہم آسان یم چھ آسان حجاج کرام اور حج کمیٹی درمیان اکھ رابطہ اکھ پہچان اگر حج صبس کن تہ قسم کانہہ مسئلہ درپیش چھ آسان سہ چھ سید سیود خادم الحجاج ست رابطہ کران اور رابطہ کرنہ پتہ چھ تہند مسائل بوزان تمن تامت چھ مسئلہ واتان تم اگر مسئلہ حل ہیکن کرتھ تم چھ پانے مسئلہ حل کران اور اگر تم پانے ہیکن نہ مسئلہ حل کرتھ کین تم چھ اعلیٰ حکامن تامت واتناوان تمن آفسرن تامت یہند ذریعہ تم کام کران چھ آسان کینہہ چیز چھ یم خادم الحجاج سند رنگ اسہ پانس سمجھن چھ ضرورت اور کینہہ چیز چھ تم یم خادم الحجاجس چھ ضرورت کہ سہ سمجھ میٲنۍ ذمہ دٲری کیاہ چھِ یوٚتتھ تامتھ خادم الحجاج سٕنٛز ییٚتہِ پننس ریاستس انٛدر کامہِ ہُنٛد تعلق چھُ توٚتتھ تامتھ چھُ حٲج صٲب أمِس پرزناوان پہچانان أمِس سۭتۍ چھُ حٲج صٲبس سۭتۍ یہِ خادم الحجاج آسان لیکن یوٚت ییٚمہِ ساتہٕ یہِ مکہ شریف یا مدیٖنہ شریف واتان چھُ اتہِ چھُ خاص طور سے خادم الحجاج ڈیسک آسان الگ سے أمِس خادم الحجاجس چھُ پیٚوان یِمن نِش رِپورٹ کرُن خادم الحجاج ڈیسکن چھُ آلریڈی آسان تِمن حٲج صٲبن ہِنٛدِ خٲدِم آسنُک انتظام تھوومُت خٲدِم چھُ آسان گۄڈنیٚتھٕے مُتعین آمُت کرنہٕ یِم یورٕ سفرس پٮ۪ٹھ گژھان چھِ تِم چھِ تِمن مدد کران گۄڈنِکِس عُمرس انٛدر تہِ تِم چھِ تِمن بِلڈِنٛگ ہِنٛدۍ مسٲیِل یِم تہِ آسان تِمن منٛز مدد کران اور باقٕے دیٖگر تِم چیٖز یِم یورٕ گژھوُنہٕ انسانس درپیش یِوان چھِ تِمن سارنٕے منٛز چھِ خادم الحجاج گۄڈے آسان موجوٗد لیکن یُس حٲج صٲب یُس خادم الحجاج یورٕ درٛاو أمِس چھُ رِپورٹ کرنہٕ پتہٕ ڈیوٹی لگان یہِ ہیٚکہِ اتھ بِلڈِنٛگ منٛز تہِ ٲسِتھ یِمن حجاج کرامن سۭتۍ تہِ ٲسِتھ اور یہِ ہیٚکہِ بیٚیِس بِلڈِنٛگ انٛدر تہِ ٲسِتھ باقٕے حجاج کرامن سۭتۍ تہِ ٲسِتھ اس لیے چھُ حٲج صٲبس پننہِ جایہِ نظرن تل تھاوُن کہِ مےٚ سۭتۍ یُس تۄہہِ آو کرنہٕ سُہ حٲج سُہ خادم الحجاج ژھانڈن بہٕ ژھانڈن نہٕ سُہ کینٛہہ یُس مےٚ سۭتۍ یورٕ جہازس انٛدر اوس یا ییٚمِس مےٚ سۭتۍ ایٚکامڈیشن چھِ یا مےٚ ییٚمِس سۭتۍ واپس یُن چھُ عام طور سُہ چھِ شِکایت أتی پٮ۪ٹھ شروٗع گژھان اور خادم الحجاج پزِ اللہ تبارک و تعالیٰ سُنٛد شُکر ادا کرُن کہِ اللہ تبارک و تعالیٰ ہن کوٚر أمۍ سُنٛد انتخاب خدمت کرنہٕ خٲطرٕ خاص مقصد چھُ أمۍ سُنٛد خدمت کرُن خادم الحجاج سُنٛد گژھِ نظرن تل تہِ یہِ آسُن کہِ بہٕ گوٚژھ اللہ تبارک و تعالیٰ سٕنٛدٮ۪ن یِمن مہمانن کرامن خاص بہتریٖن سے بہتریٖن خدمات فراہم کرُن اس لیے چھُ خادم الحجاجس واریاہن چیٖزن پٮ۪ٹھ پیٚوان نظر تھاوُن أمِس چھُ گۄڈنیٚتھٕے پننٮ۪ن تِمن حٲج صٲبن درمیانٕے روزُن أمِس چھُنہٕ پانہٕ پننٮ۪ن عبادتن سۭتۍ لگُن کینٛہہ پننٮ۪ن باقین کامٮ۪ن سۭتۍ لگُن کینٛہہ یِمن چھُ تِمن حٲج صٲبنٕے سۭتۍ روزُن یِمن انٛدر یہِ سوزنہٕ آمُت چھُ یا ییٚتٮ۪تھ أمِس ڈیوٹی تھاونہٕ چھِ آمٕژ یِتھٕے پٲٹھۍ چھُ أمِس حٲج صٲبن جایہِ جایہِ ییٚمہِ ساتہٕ یِمن سۭتۍ سفرس انٛدر آسہِ اِیرپوٹس پٮ۪ٹھ اِمِگریشن وغیرہس مُتعلِق چھُ أمِس ونُن کہِ اتہِ چھِ 3-4 گنٛٹہٕ لگان اس لیے روٗزِو اطمینان سان صبرس ہیٚیِو کٲم تعاوُن کٔرِو یِمن آفِسرن سۭتۍ یِم اتھ اِمِگریشن معاملس انٛدر کٲم کران چھِ یِتھٕے پٲٹھۍ چھُ یِمن یہِ تہِ سمجھاوُن یِہنٛز کٲم کہِ سعودی حُکامن ہٕنٛدۍ ذٔریعہٕ یِم بسہٕ آسان چھِ یِم بسن انٛدر چھِ جاے آسان بسا اوقات سامان خٲطرٕ کم اس لیے چھُ سامان یِوان بیٚیہِ کُنہِ یتھ منٛز تہِ ٹرکہِ وغیرہس پٮ۪ٹھ تہِ یِوان نِنہٕ تتھ خٲطرٕ گژھِ تیار روزُن سامان ہیٚکہِ پتھ برونٛہہ گٔژھِتھ حالانکہِ أزِکۍ حالات چھِ ذرا امہِ نِش مُختلِف ییٖژ آز گژھن نہٕ تِم مسٲیِل کینٛہہ یِم برونٛہہ مسٲیِل گژھان ٲسۍ پھر بھی چھُ انسانس یہِ ذہنس انٛدر یہِ تھاوُن یہِ چیٖز چھُ مُمکِن یِتھٕے پٲٹھۍ چھُ أمِس خادم الحجاجس گۄڈنیٚتھٕے ییٚمہِ ساتہٕ عُمرہ ادا کرنہٕ خٲطرٕ یِم أمِس پانس سۭتۍ گرُپ آسہِ پانس سۭتۍ یِم نفری آسن یِمن عُمرہ ادا کرناونس منٛز معاونت کرٕنۍ یِتھٕے پٲٹھۍ چھُ أمِس تتھ بِلڈِنٛگ انٛدر روزُن تتھ بِلڈِنٛگ منٛز بِہُن ییٚتٮ۪تھ
ییمس ڈیوٹی آس لگت تت حجاج کرام میلن سمکھن اور سمکھت تمہن پرسن تم چھا ٹھیک پٹ تمہن چھا تمام سہولیات کن نہ اور اگر کن قسم کان شکایت آس سو شکایت گس آسن گیٹرس پٹھ یا دروازس پٹھ چھ آسان اک حارس بہت تمس چھ آسان رجسٹر اک رجسٹر من پر شکایت درج کرن اگر شکایت اتی دور گس تل فبها ونعمت اور اگر نی اتت صحیح گس کہین تیل برانچ آفسس مز یہ شکایت کرن اتھے پہ امس حاجن حاج صوبن ہند تکالیف تم بیان کر وچن برو کن یمن واتن پن متعلقہ حکامن تامت اتھے پہ مدینہ شریفس اندر مکہ شریفس اندر متعلقہ یم ڈیسک من بہت امس اخ لائح عمل تیار کرن تاکہ حاج صبن واتن کن قسم تکلیف کی اگر کان چیز ژور گس کان چیز یا کان چیز گس مشت کن جائے یا کان چیز راوی کان سے تل شکایت درج کرن اچھ ام سنزی کام اتھے پہ کان حاج صاحب اگر تمس وفات سپدی تم سندس تدفینس اندر ام سنز کام کرن ام سنز عمل دخل گس آسن یہ گس تمن سیت روزن اتھے پہ یم ستت وہر یا یم زائد عمر ہند حجاج کرام یمن ہنز خدمت تھون خاص طور سے خیال اور یمن ہند طبی معائنہ بار بار کرنا اتھے پہ مینا روانگی وقت تمہ سات وچن یہ تمام تم چیز چھا سیت تلمت انسان یم ضروری چھ تم دستاویزات چھا اور مینا چھا درامت ساری حاج صاحب کن نہ اتھے پہ میناس اندر تہ خیمس اندر تہ پن تمام چیز وچن انسانس یم چھا برابر گمت کن نہ تت ما کن قسم کی کمی زیادتی عرفات کس موقع پہ امس وچن عرفاتس اندر چھا تمام حجاج کرام واتمت کن نہ حاج صاحب ما خیم نبر خیمس اندرے چھا اتھے پہ مینا اور میناس یم جمرات وغیرہ یمن متعلق تہ مینا اور جمراتس اندر تہ انسانس امس خادم الحجاجس یہ تھون نظر کہ ساری حاج صاحب چھا ٹھیک پٹھ رمی کران اور تہند خاطر کم کم سہولیات چھ تمن سہولیاتن اندر امس رہنمائی کرن اتھے پہ امس خادم الحجاجس یہ ذمہ داری کہ قربانی ہند یم کوپن وغیرہ چھ یم گژھن نہ غیر مستند جایو پٹھ حاصل گژھن کی اتھے پہ واپسی پٹھ چیک ان بیگ اور بی امیگریشن کی معاملات چھ یمن اندر تہ حجاج کرامن رہنمائی تو مدد کرن اگر کان ہنگامی صورتحال آسہ ہنگامی صورتحال آسنے کی صورتس اندر چھ خادم الحجاجس انچارج مکہ کونسل حج اور کونسل چلن سندس رہنمائی اندر حج اسسٹنٹ سندس یتھ رہنمائی اندر اگر تہمن ضرورت پی تہنز مدد کرن السلام